جنگی کات سے آئیل گو دپن مسلمان چھ گارن سوج لڑن اور چھ گار اور چھ دشمن تو یور چھ مسلمان یل ماتان کال دار اسمن تلوار نیون بو چھاڑ گو مسلمان چھ اور نیز جلاون تو ہم چور نیز جلاون مسلمانو چھ مخت یقین کرمون کچھ بھی ہو جائیں اسلام اگ جنڈ گید بلند و بالا دپن دشمنن باسیو مسلمان چھ تد گارت اسم زامن دشمنن باسیو مسلمانن مل چھ سو ایمانی پر دو تو جلاوین کیا ہم کسی بھی حالت میں جیتنے والے نہیں یمو یہودیو کور اعلان پن پنجن تمامن یارن پنجن تمامن سپا سالارن پنجن تمامن پوجیل دبنک پوجیو سری سلیو سپا سالارو سری سلیو سار کویا چو سالوی ونیا گز بچن پنوی بان دبن خری چا دبن اشنا سمجی یوان یم چا جانی ساران نبی کن جنگلو ملچ شیرام جسوج لرن با دپن مادانی کارزار من یل مسلمان یمن خلاب گئی دشمن گئی زلن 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 مگر یم چپانس سٹی سوچن دبگ مگر مسئلہ تو ایک ہے کہ اگر سلو چت یم تراون نتوائتی اب کیا کیا جائے یوسیمن ہیڈ پریسٹوز یوسیمن ہیڈوز یہودی ام کوریلان دبنگ یاب دوی یا دری آواز اپور دلیو قدل یوسی سپڑ رویو جلدی منچن پرانی آئی میں جواب میلن کیا سری دیو جواب قدل پھڑ رہی جو جلدی اور کیا کیا جائیں دبن یمن ناون مل تو سوار گئیو یام تو اپور دریو تی من ناون لگئی جو زدت دیم ناو پھڑ رہی جو آیا خاری شاد دبن یمان شدی مسلمان اگر یم اگلڑ قدل اس اپور تیری تھاجی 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 سب یم آچٹی مسلمان اگر یم قدلس اکلت اپور تیر یم آچٹی مسلمان اگر یم اخناو اتھائیں کچھ بھی ہو جائے میدان میں جنڈا اپنا ہی یہ گاڑ دیتے ہیں دبن اب کیا کیا جائیں دبن ونیا چھا کوئی چیز ونیا چھا کوئی چیز دبن اس کیا دبن آکھ پھڑ رہی جو قدل بے پھڑ رہی جو سائرے تاکہ یہ محکن اپور تیرید گیند اپن یو تو یہ اپور تیر اللہ اللہ مسلمان چپت بدلارن یا مسلمان دریاو جز بچس پڑوائی آج دروک ندر قدل تن موجود آج نا قدل تن موجود ہوئی ترامخ ندر تناو تن موجود ہوئی مسلمان گئے حیرام دبک اب کیا کیا جائیں یہ جنگ زینس تیار یہ جنگ مگر وائی زینن زین ہتن شاید حارم یہ موچ نادانو کمزورو بے وکوفو احمقو قدلی پڑو مل یہ موچ کچھ ناوے پاکامز اب کیا کیا جائیں دبن یوسیمن ہیڈ صحابی کمانڈر چو امترو نظر تمامن یارن کندبنک صحابو لائن بنائیو بلند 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 آواز سے کہیے صبح دبن صحابو لائن بنائیو یلیمو سب بنائی خیریت چا دبن اب میں جو کہوں گا اب میں تو آپ کو ماننا پڑے گا تیمود بود حضرت سمن کرن کیا اچھنا نبی پاکن فرمو مسلم یہ امیر اس کر اطاعت تیم کر نبی پاک اس اطاعت تھاج تھاج کریو سری سبحان اللہ اچھنا نبی پاکن فرمو مد یہ امیر اس کر اطاعت تیم کر نبی پاک علیہ السلام اس اطاعت اد دبن حضرت فرمائیے تو صحیح کرنا کیا ہم تیار ہے دبنک او مسلمانوں چھنا صلاة رحمو از ایمان اس قوم اپور اگر ترہو ناو تچھین اپور ترہو مگر قدل تچھین تو کیا ہوا کشتی اگر نہیں ہے تو کیا ہوا پل اگر نہیں ہے ہمارے پاس تو نبی کا دیا ہوا ایمان ہے اشنی چون نبی سن جتمت ایمان دبن حضرت اب بولیے کرنا کیا چھو دبن مسلمانوں دل چھوا تیار
مسلمانو تیل چھو آتا یار دبنس کیا دبن چلو ربس پیڑ کرو تواکل تو آبس مز وسو اس کامن سن یوس آتمز وے سو گے گرک تو ماری ہوئی آچن اپورتشن کشو سون آر کین اس تر ہوس پائی دے تو ایکس وی نندر شایا تشا توجہ بی بیو ایک سی جائے چھپ کر سے یہ یہ چھ چھپ کر بوئی بوجو کر سر یا رسول اللہ کیا شب بارا یہ ما چھ عام چیزا تو وہ نہ پر تو اللہ اللہ دپن یلیم اعلان کر صحابہ کرام دپن چھ تیار نو چلے پھر دپن آسمان تے وچھی منظر نا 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 تھاج تھاج آسمان تے وچھی منظر زمین تے وچھی منظر یل صحابہ کرام آپس مز آئی اللہ کی قسم اگی بٹ پیڑ پیز پچستان چھ صحاب پنن گوری ہت آب پچ پکا صحابہ کرام جی کم پیڑ پکا دپن اللہ اللہ ایک صحابی یندر نظر دو بول سانین گورن نے چھن پڑر تی وسن آبس کی سانین گورن نے چھن پڑر تی وسن آبس کی ایک صحابی یندر پیال نا جواب دیو جواب ایک صحابی ہم تل پیال یہ پیال تلن تو لو یون آب دبن آبن کڑ پیال اس واپس چل دبنس اے صحابی میرا کام ہے جو آئے او ڈبو دیتا ہوں لیکن جب غلامان نبی آتے ہیں میں ڈبوتا نہیں ان کے لیے کمر بچھا دیتا ہوں دلیل پلیل کی انچو فیکٹ آف دس یونیورس صحابو وجہ کیا یہ آپ نے تو گھر کی کرم دبن مہینہ مہینہ ممن امیر تو بے غریب ممن آلات نون ادنا میں مستل دبن بہترین زندگی چھ تیم سی یز گزر آئی تیم آئی ایمی آئی فرمو محمد الرسول اللہ میانی کنچی بلا یہ سوت صاف تلاز کات کریو سیری یہ سوت اللہ اللہ دبن صحابہ کرام یل اندر تر اپورت یہ جنگ بنیو جنگ کاتسیا تاریخ اسلام اسما ساریو خود کامیاب تو امیر ترین جنگ بہترین جنگ تو شبہ یہ وانی بوزیو کات اللہ ما اقبال کیا ونا خدا صبح دبان چھو سمان خدا صبح تیرے کعبے کو جبینوں سے سجایا ہم نے شکو کارن خدا صبح شکو کاتوانا گلس نا تو نے شو کاتی کارن تو شو روشت شایا تھج پام ونیو کیا شکو کاتوانا گلس گل چھوانا اگر کنس پیٹ کیا اس کورمود پین وقت کرنے سو تور واپس کئی پر تشو گمود کنس تازیت اسی وین چا گزرے ہوئی کن چا آوئی نکن ہوئی چا شو تمہیں میشچوان گل چاکن تو شو وزی دبان اقبال میں دو بکر خدا ہے اس گل ہائی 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 اقبال صبح سشکا خیریت اس مازی دبونا سب ایکارس کرن شکوا دبان تیرے کعبے کو جبینوں سے سجایا کس نے تیرے قرآن کو سینوں سے لگایا کس نے ایسی مسلمانوں تیرے کعبے کو جبینوں سے سجایا کس نے تیرے قرآن کو سینوں سے لگایا کس نے پھر یہ کہتا ہے کہ وفادار نہیں بلکہ شعر پور پر بھی پور بوزبا تیرے کعبے کو جبینوں سے سجایا کس نے تیرے قرآن کو سینوں سے لگایا کس نے دہر سے باطل کو مٹایا کس نے نو انسان کو غلامی سے چھڑایا کس نے خدایا عشق پھر یہ کہتا ہے کہ وفادار نہیں آخر یوں ہوتا ہے بے شک سے دبن مسلمان چن پھر یہ کہتا ہے وفادار نہیں ہم وفادار نہیں
तू भी तो दिलदार नहीं। खबर क्या आया कसम कुस बना कात करियो सरी कुस बना अल्लामा इकबाल तीज चार सुबह नमाज मोकली है ती तूत छु गल कर पर अर्ज बे हाय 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 तबनस कहर तो ये है कि काफिर को मिले हूर कसूर। कहर छु ये कि काफिरन छु दिवन हूर तित महल और बेचारे मुसलमान के लिए फकत वादे हूर। आज चुक दबन तो दिमो जनतस मज हूर अमीरो खे अंग्रेजो सोरे आज न किहन कुस बना दबन तो दहर तो दहर है दरिया भी न छोड़े हमने। दहर तो दहर है दरिया भी न छोड़े हमने बहरे जुल्मात पे दौड़ा दिए गोड़े हमने। चुक दपन तो तू वन कहें कहर अम पकबाल जूठ फलसफा वारिया शायर परा खुद सुबस जिर जिर दलामा इकबाल डुलको गोड बूजू पूर तम क्या वोन मे वापस हाय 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 थाय करू सुभान मे नपर सिर्फ जिशार दपन इकबाल पस यु मे मकलो वन तम वो मे तो मेरे काबे को जबीनों से सजाया किसने। कौन कौन मेरे कुरान को सीनों से लगाया किसने। दहर से बातिल को मिटाया किसने। नवे इंसान को गुलामी से छुड़ाया किसने। इकबाल थे वो आबा तुम्हारे ही मगर तुम क्या हो। सावस अबू बकरी हारो की थे वो आबा तुम्हारे ही तुम क्या हो। हाथ पर हाथ दरे मुंतजरे फरदा हो। अथ वट चुक दपन खुदाय गए सोरे करुन हैराई क्या कहा है बहरे मुसलमा फकत वादे हूर। तुम क्या चुक वना मैं वोना मुसलमान चेशे हो रही हो। क्या कहा है बहरे मुसलमा फकत वादे हूर। जलवे तूर तो मौजूद है मूसा ही नहीं। ठीक छा दुमस इकबाल बोज मन दुमस क्या किस कदर गिरा सुबह की बेदारी है। पोजवन सुबह सुल वन कोता छु गोब लगन नमाज न मौलूद पारो नमाज न मगर मौलूद चुप पारो। किस कदर गिरा सुबह की बेदारी है हमसे कब प्यार है। हाँ नींद तुम्हें प्यारी है। खुदा सोफीन से टोट से चाकी नींद तुने चु कथे। किस कदर गिरा सुबह की बेदारी है हमसे कब प्यार है। हाँ नींद तुम्हें प्यारी है तब ए आजाद पे तब ये आजाद वन तस तबियत उस यल आ त्रोम यह खोश गुन तस लगन माह रमजान तो रोज गोब। तब ए आजाद पे कैदे रमदा बारी है तुम ही कह दो क्या यही आईने वफादारी है। तुम इकबाल वन बे वन तो पान कत करो कत करो जवान जजवीर ई वन यह वफादारी। इकबालन कर कौशर पे कनन
دوپن خدایا بیاد پی گئی غلطی گئی وانی دوپنس خدا صبح نیوان تو وانی دوپنس بوز گوڑ کات بی اوسط ونان اوج اوج اوسط بی ونان دوپن اوسط ہے اوشسا چٹیم یم کولن مذبت گود ہے ہے تمس آ گیا این لڑائی بی اگر وقت نماز تمن اگر لڑائی دوران کیا ہی ہے آ گیا این لڑائی بی اگر وقت نماز سجدہ بوس ہو کر گری قوم حجاز تمو پر گور نماز تو پت جان سنے چکن خاطرا ون نماز خاطر کات کر تمو ترو نماز پت کو رک جنگ دبک سر دیں گے سر کٹانے کے لیے تیار ہے مگر سر اللہ کے سامنے نہ جھکانے کے لیے ہم تیار نہیں ہے جان دمو مگر نماز دمو ان کے نہ لوگ چھوتی بانن سائد پام کر جان دمو مگر نماز دمو ان کے تو شو یہ سری صلی اللہ علیہ یا نبی اس حض آئی فریدی تی سوا تہ مین کت سمجھ سارے سمجھ کیا ونس دس اگر تمن نماز ہند ٹائم آو کر لوت بنے پار شب صبح بغیر کہین پارن گئی زل کات من جنگس من دس تمو دب زو ثن مگر نماز مہ پی کی پرن دہی مولود آز پرنا بہ تو نماز پرو انشاء اللہ یہ گئی مولود بود درس تمس آ گیا این لڑائی بھی اگر وقت نماز سید بوس ہو کر گری قوم حجاز اگر تمن نماز ہند وقت آو تو جنگوس تمو دب سرا دمو مگر نماز نہ دمو نکے اقبالن کر کنن دب دبن میان ربا وان دبن چنے دکان تراو نخاطر چھک تیار نماز ٹائمز چنے چھک باپار تراو نخاطر تیار نماز ٹائمز چنے چھک چوڑ باپار تراؤن خاطر تیار نماز ٹائمز سنے چکن دکان بجٹ تراؤن خاطر تیار نماز ٹائمز بی چکا ربس ونن سے کیا کورت میان خاطر شکریہ بی چکا ربس دپن سے کیا کورت سے کیا ون دپن خدا صبح میں کر کنن کات کرو دمس وان دمس ربا وان تو من گئی غلطی گئی کات کرو ون تو مے بہ گوس تیتھے مسلمانہ بن اس کل من ترا کور تو پڑر وسیا نا بن دس بیے کر دس دس کیمرہ سا کر تو بس باقی وچان تم صحابی تھی بدل اچھا زہ نظر ہائے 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 تھد کر سبحان اللہ اچھا زہ نظر پن بندن پہ بے گو سہ خدا اس دپان نیکو کرن کرو پت دعا قبول گوڑ کرو گناہ گارس بس نا پیار کر دپن اچھا خدایا ون ون تم مے کیا دس کرکھا دس دس کی محمد سے وفا کی محمد سے وفا تو نے تو ہم تیرے ہیں اقبال سے کیوں باشے ہور اقبال سے کیوں باشو ہوئی بلڈنگ اگر وفادار بنو اخنا نبی دنیا نا چھن کتھئی جنت نا کتھئی وفادارن دم جزا بدل پنوئی پان
دپن کی محمد سے وفا تو نے تو ہم تیرے ہیں یہ جہاں چیز ہے کیا لوح قلم تیرے ہیں دپن اقبال تل کیو چھوئی دنیا سے کیو باشو ہوئی جنت سے کیو باشے یم یم یہ بلڈنگ تو یم کار تل دپن بہادم لوی محفوظ چانن اتھن مز قلم تہ دم چانن اتھن مز سی روزک لکھام تہ روز امتک تقدیر بنا تہ روز امتک مگر شرط چکی محمد سے وفا تو لڑکہ واریا مگر ژھوپ کرت لول کرو یا رسول اللہ کیا چھس بہ عرض کران اگر ژے نبی اس کرس وفاداری مرحبا نبی اس کرت رب دپن بچھس چون جنت گے لکڑ کت دپن جنت گو نمازن جنت گو روز دارن نبی سندن گوس بوئی تلا تلا تھوڑا دیو تصور مے دوپمس میانہ نبی لوگ سے ونت ژے پتہ پتہ پکنس چھا یوتاہ مرد دوپم مس بت زن پکہ دوپن ہے اتن چھکن صبح بانگ بوجھت مشید مس تیل دوپن نا چھ تھود تھود لائن بس نبی اس لول مس تیل دوپن قرۃ عینی فی الصلاۃ ژے کوتا آرزو چھے مے گژھ ماجہ واتن ٹھنڈک ژے کوتا آرزو چھے مے گوس خاندارن واتن ٹھنڈک ژے کوتا آرزو چھے مے گوس اولادن واتن ٹھنڈک دپن تمن باپت چھک واریاہ کینہہ کران میانن چشمن تہ واتنائی دے ٹھنڈک مے دوپمس نبی ونکھ نا چانن چشمن کیا چھ ٹھنڈک دپن ییلہ ژٕ امتی نماز چھک پران چشم مجھے ٹھنڈ گسان نبی کری یہ کیا چھک پران تو چھنو کتھی کر یہ چھ ٹھنڈ چھ چشمانی مبارک گسان حضرت رسول اکرم سیدنا عبداللہ بن عباس بڑ بڑ ونیو رضی اللہ تعالی حضور علیہ السلام پتر بوئی تو جلیل القدر صحابی امسی ابن عباسس اوس نبی پاکن روٹمت نال مٹ کیا روٹون اتے فرمون میانہ ربا میانس یمس پترس بوئس کر قرانک علم عطا خدا صوبن کور یہ دعا امی آئی قبول تفسیر ابن عباس اوہند مرحبا سچو اوہندی اقوال جو مجموع ابن عباس اب سنی دپن عبداللہ بن عباس اوس تمن دہن لکٹ کیا اوس یمن دہن ٹوٹ نبی بظاہر اوس پتہ ییلہ حضور تشریف نیو پتہ نفر روزے لکٹے اینے کتھ کران نہ پتم اکھ تہ کران بچھن تم نی کن پیٹھ وچھ کتھ کریو یوت لکٹس روزے لکٹے بزرگی شین واجی یہ مون تو تی ہور امام حسین سند زمانہ ست رلان رلوا رلوا کیم ن لکٹ دپان ابن عباس تہ بڑیو ون بجر آس وقت کوتا پتھ ون مے اللہ اللہ دپان دنونی چشمانی مبارکن گو دود جاری آب و چشمانی مبارکو کن ابن عباس چواریہ تکلیف لارو صحابی رسول کس ڈاکٹرس طبیبس اے طبیب نش دون چشمن تکلیف یت کریو نا کی علاجا طبیبن دپس حضرت یہ نظ چھ تیوت مسل بہ دمو تہ ضرور فرق کرت مگر کام رساک کرم دپنس کیا اتھ تمہ زمان مطابق اکہ قسم سرجری اخ اتھ گس علاج ضرور مگر پانتن ستن دہن چھن سجدہ تراون بون کن پانچن ستن دون چھن سجد تراون بون کن کی ابن عباس چھ ڈاکٹرس تھل تھل وچھن دپن سون میں اپنے آنکھوں کا درد برداشت کر سکتا ہوں اللہ کی بارگاہ میں ڈالنے والا سجدہ کبھی قضا نہیں کر سکتا ہوں آد چھ ونان کی محمد سے وفا گئی ہے نہ کت کرو وفا گئی یہ بند
اتھ درجس پہ وات کہ دق تر محسوس دپن مگر سجدہ تراوی نا طبیب دپن حضرت تھی مانو میون علاج میلہ مکمل تھی مانو میون ڈاکٹری گھس مکمل کامیاب پانچن شن دون چن بون کن سجدہ کرن کی ٹوٹلی ووننس سجدہ مکار دپنس کر مگر کر تھوڑا آج کات کرو سی کلس مہ کرو یہ زی کرو حرکت ام کل بدل ون میں زی سی تھوڑا ہیور پام کیا کر آیت صحت دس ابن عباسن یم ہیور تو بون تنگ مان مے مسجد پاکس مز مز ابن عباس یل نہ مون امس گو دشونی چشمان مبارکن گاش تکلیف اس نا چشمان مبارکن اس تکلیف من لوگ گاش سیدن عبداللہ بن عباس دنونی چشمان مبارکن گاش گو اللہ اللہ دپن اللہ امیوس تھوم لڑکا گر دپن گوبر میانو چرمائی بو ماہان تنخواہ سدمائی بو ماہان تنخواہ دپن حضرت میں کیا چھ کام دپن چچے کام یتیو یل بانگا شگسن یلی بانگا چھ گسان سج سون یون میز تھپ کرن تو مشیر واتنا سنس جوانس زکامس پہ نماز مشید مز معافی سنس بزرگس ترن آب کس وجہ پہ مشید مز نماز معافی کسو وفاداری کسو داغ داری چھ نبی رحمت علیہ الصلات والسلام سی دپن اے میان جوان بس میز ول تھپ ازم کرن تو واتنا ازم مشیر دپن اللہ اللہ جوان دب دپن یہ گو سہل یہ نوکری چھ مے پنسن پانچن وقتن بانگ بوزن یہ تھپ کر امس واتن چھ مشیر ات چھ تلن نیون گھر تو نیران من گو واریا ٹائم دپن اللہ اللہ ابن عباس گری یپر گئی بان خبر کیا اوز ربس کرن دپن اس یہ جوان امس ننو اس نیون مشیر تام یہ جوان چھ ام سات واریاہ دور یہ ہیک نہ ام سات واتت پیس کم اللہ اللہ دپن ابن عباس چھ آلو آلو دیون تور چھن کان جوان یل عبداللہ بن عباس باسو نماز ٹائم ووت زیاد نزدیک ام کڑ دست مبارک نبر دپن میان ربا میان ربا مے ما ون مے زہ مے کر اشن شفا دپن میان ربا مے ما ون مے زہ مے کر اشن شفا مے دوب اگر بو دپے مے گز اوش گسنی تھی تن سود گز بو خوش مے دوب بو منگنی کین اگر دود لد اوش تھاو نس من چھو خوش ابن عباس چھ تت مز خوش دپن میان ربا مے ما ون مے زہ یمن دون اشن انم گاش کریما اون روزن چھم برداش رحیما اون روزن چھم برداش مگر نماز قضا کرنی چھم برداش کی روایتن اندر آمون دپن یل ابن عباس دست مبارک کئی نبر دپن بار الہ خدایو اش گئے سی مگر میانی نماز کر دپن بار الہ خدا یا چشم گئے ژے مگر میانی نماز کر کریما گاش گوئی ژے مگر میانی نماز کر اللہ اللہ دپن ابن عباس چھ دست مبارک پتھر تراونے دونونی چشمن اوگا سنئی مول چھوئی سنت وقتن تل کم بختن نندر پیے سنئی مول چھوئی
سنت وقتن تل کم بختن نندر پیے یم تیار رودیس پانچن وقتن تیمن تج سن سند تاج مخت چھئے محمود گمی صوبن کیا وون یپ یون علمدار یون محمود گمی دپن موکر نندر زہور نندر سوج پھر نئی چو دپن موکر موکر نندر زہور نندر سوچ پھر نئی چور تم ہنین دینو ایمان کر یاد اللہ نندئی تم دینو ایمان کر یاد دپن یا تھا جان کندن نٹھ آش بندن بندن یا تھا جان کندن نٹھ آش بندن بندن میچ ہپی اچھنت دندن کر میچ ہپی اچھنت دندن کر ہاں بند کیا چھوئی چھے وازا نماز کر تھو چھے قضا ہاں بند کیا چھوئی چھے وازا نماز کر تھو چھے قضا پاگا چھو ایم کوئی سزا کر یاد اللہ جوانو بزرگو پچ پیٹ والنم مسران آبدین دانس دان پچ پیڑ والنا مسران آبدین دانس دان ہے رج دو لگی کھیل کھانس کر یاد رج دو لگی کھیل کھانس کر یاد دپن ابنی عباس دپن بارلا خدایو چشم گئے سی مگر میانی نماز کر رائے دپن یو تو یاس مند نشتر دنونی چشمن آوگاش پانچن وقتن یل بانگز گسان ابنی عباس سوز گاش یوان یل مشید پیڑ واپس سوز یوان دنونی چنوز گاش گسان وان مولا یہ کیا وجہ یہ کیا وجہ دپن فی رسول اللہ اسوۃن حسنہ اتھے اگر کونڈ آئی کرک چک لائن خدایا مے کور تکلیف مے کیا ترو تکلیف دپن ابن عباس دپن امیک چھ سہل مے دپ ابن عباس چھ کیا دپن امیک چھ سہل دپن فی رسول اللہ اسوۃن حسنہ میانو عزیزو میانو جوانو میانو بزرگو حضورن سر کریو وفا دیری اے جوانو راج راتن فلم وچھن والیو راج راتن فیس بک اس پر چیٹنگ کرن والیو راج راتن بے حیا گیم گندن والیو آو آو بلاوان چھو روزے پاک مز محمد رسول اللہ اوترو سم جوانا اکرن فون دپن مولانا میں ہم ضروری کا چون میں وہ ضرور ون شام گو فون میں بو سیر میں زیب کر کال میں بس خیریت چاہ دپن مولانا کیا بنائی دل چھو تیوت گو مت بے قرار
ڈاکٹر اوتس بہ سائکیٹسٹ پیشنٹ قرار مے بزری زن کیا دپن حز ڈاکٹرن تہ ونانم وجہ تمس نہ حز ونم نہ مگر چون ضرور خیریت شاہ دپن اکس کور سہ اس مے دل لوگمت تم بچی پھیر مے نش پت تن پہ گئی مے یس حالت کہ مے بےقراری گھن مے بوس یہ فرق آسان میچ ہند پتلن امن محبت کرنس تو نبی یس محبت کر اب مے کلام اخ لیکھمت بسترن پیٹ لول چونی بے قراری گس مے دین بسترن پیٹ لول چونی بے قراری گس مے نیون یہ قرار زندگانی گس گناہ گارس بنو ول یو پلٹت یو دربار رسول اللہ اللہ دپن نبی کریم درائی مکہ المکرمہ فتح کرن خاطر یل حضور مکہ شریف آج مسلمان ہن دب دب چلن حضور دپن پنن یارن میانو یارو با کرو خانے کعبس طواف بکر خانے کعبس خانے کعبس لوگن طواف کرن آج چھ جوان شخصا اک لڑکا ون چھن صحابی بنیومت کت کر ون چھن یہ دور وچھن تماشا دپن وچھ رات تام اس اس کافرن حکومت آز کھے ام نبی اگر مے تام آسہ ہے ون تہ تراوہن نہ بہ ات سی آیس پد نیت اندر کن دپن دور پتہ لارو لارو پتہ حضور حضور چھکانے کعب کس طوافت مند مصروف یل یہ جوان نزدیک وات حضور دت ندا فلانیا دپن کانس فرمایو دپن کیا چھک دلس من سوچن کیا چھک دلس من سوچم دپن کین بہ کرن ذکر خدا نبین پھر پت کو نظر مطلب ذکر خدا چھکا کرن کن نبی شہید کرنک چھک اراد کرا اللہ اللہ یہ جوان دپن حضور پھر مے کن کرمس پٹھ آو نبی پاک نبی کریم تل انگلش مبارک زیم تروین میانس دلس دپن نبی چھ انگجن کرن یی زن تو چھ میون ہول دل سیود گسن برکت نبی تاجدار اللہ اللہ دپن اللہ اللہ مصعب بن عمیر یا بدل کا صحابی دپن یل حضور و یی کور دپن مے دوپمس میان نبی مے گو خبر کیا حضور و کور مے نال موت یل نبی ین آش کور موت نال موت نبی سن دل یل اہند دل نبی صوب دل یل اہند دل سوت آش لوگ موت دپن محبوب بس کر دپن کیا ہوا دپن دنیا سمز اوسم نتیوت کہ کھران یوتا تو یوسم کھران با خدا زمین سمز رودم نتیوت کہ توڑ یوتا گو محمد رسول اللہ کمیو لولم چھنے دل کرمود بے قرار کمیو محبتم چھنے کرمود دل بے قرار ان مٹی کے کھلونوں سے وفائیں نہیں ملا کرتی امو سوچ دل یوت راون وائن اگر سے دل چھی رومود یہ دل چھو پنی پیائی ڈنج انن بس محبت محمد رسول اللہ جوان دن جواب چا صحیح کنا دل ان ڈنج جناب محبت رسول اکرم سبحان اللہ دپن یہ تھی نبی پاکن لول کر دپن دل مبارک رلیو دل اس بونتیس کا تہن دل شہلن مکر اکل کر یا رسول اللہ دپن دل مبارک رلیو دل اس دپن بلا ونک تام اس رلیو مت دل مبارک دل اس مگر یتھ یہ رلیو نو دل مبارک دل اس ون یہ رلیو دل مبارک دل مبارک اس یہ رلیو دل مبارک دل مے دوپمس حیا کپور بنوک مبارک دپن یس نبی چھ ٹچ کران سہ تہ چھ مبارک بنان
اللہ اللہ دپن نبی پاکس کن کر نظر دپن گواہ روزیو لا الہ محمد الرسول اللہ تام چھ درامت کیا کرنی نبی پاکس شہید مرحبا کیا کرنی وان چھ دامن نبی شہید کرنی کیا وان درامت پان نبی اسپیٹ شہید کا حسن یوسف پہ کٹے مصر میں انگشت زنا حضرت عظیم المرتبت شاہ امام احمد رضا خان بڑی پروسری رحمت اللہ حضرت ناز دپن یوسف سن حسن وچت سے زنان اونج نبی سن وچت کیا چکن دپن بہ ون مگر شعرس من دپن حسن یوسف پہ کٹی مصر میں انگشت زنا سر کٹاتے ہیں تیرے نام پر مردان عرب یا رسول اللہ یہ زو دیوان جگر دیوان کلیج دیوان حضور ان خاطر صلی اللہ علیہ وسلم صحابی یورز گمت کافر بنیت یورز بنیت اور آو صحابی بنیت یور گیو دشمن رسول بنیت اور آو صحابی رسول تلاز کات کریو میانیو وزیدو میانیو بزرگو میانیو جوانو وہ تو جاو اللہ اللہ پگم چوین گر کن تبن یوسیم اس مکانوس یہ دی بسانوس اپاریوس وائٹ بیاخ مکان پیون ات مکام اس مزوس امیس پرین محبوبہ بسن امیس تی محبت لولوس کرن سوس اپاری بسن یہ لی اوروس آمود امیس لولا پیارا بگ رئیس یہ لی واپس درانا اپاری دپن یتھے یوت دوت یہ بن کن سر مبارک ترائت پکن ہمس پہ نظر دپن میان محبوب محب مے ونکھنا مے کن کیا چکن نظری کرن صحابی اس گئی دن دپن کیا چک ون دپن یو کن چکن نظری کرن دپن سن لے ان آنکھوں نے نبی کو دیکھا ہے وعدہ کیا ہے نبی کے بغیر کسی غیر کی طرف نہیں دیکھے گا بپوری جا آئے تھا اچھن ماز مہاجبین تلا یوسف ون سو کر اپنے برد کر یا رسول اللہ بپوری جا آئے تھا اچھن ماز مہاجبین وندس لال پا آئی ناز رسول نازنی وندس لال پا آئی ناز رسول بدل کی حال پا رسول بمسوری سین رسول تو اتنے برد کر تو یا رسول اللہ دب سوئی از سال سو مثلی ہے مزون گروہ سوئی از سال سو مثلی ہے مزون گروہ جگر دد مطب رسول نازنی جگر دد متبہ رسول وفاداری یس نبی سس شکران تمس زندگی یون سکون تھی دپن بہترین زند اون خدا لقد کان لکم فی رسول اللہ اسوۃن سان خاطر اخ مکان بناون یہ کوتا چھو عظیم کام مکان بناون او امی اچھ بنومت مکان مکان چھا کن کات چھو عام پر نفر ونن دپن مگر نبی کریم صلی اللہ علیہ وسلم سن صحابی ام تہ چھو مکان بنومت کیا بنومت مگر اکارڈنگ لی یوزن تم وقت زمان اس تم کو سٹینڈارڈس من تھوڑا ہیوری پہم چھنا آسان اس تہ کان گامس من تھوڑا ہیوری پہم امیر ام بنو خطری آئی مکان ٹوٹ نبی درو صبح نماز پرنی درو اپ مکانس کن پیس نظر تو درو حضور فرمون
صبحن آو صحابی حسب معمول سلام کرن تو بیوٹھ سلام کرن بیوٹھ نبین دتن جواب نا کت کرو کت کرو صبحن حضورو دتن صحابی آو تو بیٹھ گیا یہ دپن یا رسول اللہ مے گیا بے ادبی کا توئی نہیں چون مے جواب دیون حضور چن واپس جواب دیون محبوب مے گیا بے ادبی کا حضور چن کین ون صحابی یل غم گیم تو پریشان گو نظر کرن باقی یارن کون دپن او یارو مے ونیو نا یت یوت مے ما گمز کام بے ادبی مرحبا مے ما گمز کام یم کے وجہ سچ حضور صلی اللہ علیہ وسلم دن ہے یار میں نے اشنا وون نہیں تو نے کہتی کرا اس وون نہیں چشیا کیا غلطی گمز کیا البت اخ کت وان ہوئے اس دنس کیا دن یل رات چینس مکانس کن حضور کر نظر یل رات چینس مکانس کن حضور کر نظر نبیم ترو نظر یل بون جھکوون اس مکانس وچھان اس نبی سنزن نظرن وچھان حضورو یل نظر ترو یل واپس نظر انک نظرن منزوز باسان ین گون پسند محمد رسول اللہ مے دوپ میانہ نبی تۄہہِ کیازِ گوٚوٕ نہٕ پسند نہ حظ پۄختہٕ مکان بناوٕنۍ چھا گۄناہ دوٚپُن نہ کتھٕے کران پۄختہٕ مکان بناوٕنۍ چھا گۄناہ نہ حظ میانہِ نبی تُہۍ کیازِ گٔیوٕ ناراض دوٚپُن یہِ چھُ پۄختہٕ زمانُک نفر ییٚتہِ چھُ مشیٖد تہِ خام تہٕ مکان تہِ خام پۄختہٕ زمانس منٛز چھُ یہِ بسان أمۍ بنوو مکان تہِ پۄختہٕ مےٚ دوٚپمَس ژٕ چھُکھ تَمہِ زمانُک نفر ژےٚ لَگی نہٕ دُنیا دُنیا تِم ٲسۍ لُکھ پۄختہٕ مشیٖد آسہٕ خان اَسہِ چھِ مشیٖد پۄختہٕ کَتھ کیٛاہ چھُو نہٕ کَران تِم ٲسۍ لُکھ پۄختہٕ مشیٖد آسہٕ اَسہِ چھِ مشیٖد پۄختہٕ دوٚپُن مگر یہِ چھُ پۄختہٕ زمانُک نفر أمۍ نیوٗ یہِ پۄختہٕ مکان آو بنٲیِتھ اَتھ کَرِ نہٕ پَسنٛد نبی صحابِن دوٚپنَکھ او گوٚو یہِ چھِ کَتھ مےٚ ووٚن تۄہہِ ٲدۍ کَتھ اَکھ خبر تُہۍ چھُوا یاد مےٚ دوٚپمو تۄہہِ پَتہٕ ٲسۍتَن یا متہٕ ٲسۍتَن مگر نبی سُنٛد زِندگی گژھِ آسٕنۍ تِہُنٛد اُسوَے حَسَنہ گژھِ لایفہِ منٛز آسٕنۍ تَوَے اوس نہٕ یِمَن پَتہٕ یِمَن اوس نہٕ کِہیٖنۍ باب مَزٕ لَگان لایفہِ دوٚپمَس اچھا گوٚو یہِ چھُ مَسلہٕ کہِ نبی صٲب چھُ اَتھ پٮ۪ٹھ ناراض دوٚپمَس صحابی ووت گَرِکٮ۪ن دوٚپُن اَتہِ ما چھُو کِہیٖنۍ میانیو جوانو میانیو بُزرگو أسۍ نہ چھُنہٕ صبحُک نِندٕر ترٛاونہٕ خٲطرٕ تیار دیکھے غلامانِ نبی کون سی قربانیا دے رہے ہے گرِکٮ۪ن دوٚپُن گیٖن دِیو پٔٹر دِیو دوٚپُن خیریتٕے چھا دوٚپُن سُہ مکان انن وٲلۍ پٲلۍ پایہِ پایہِ وٲلِتھ یتھ مکانس وٕچھِتھ خۄش گوٚو نہٕ محمد رسول اللہ دوٚپُن سُہ مکان انن پایہِ پایہِ وٲلۍ یتھ مکانس کُن وٕچھِتھ خۄش گوٚو نہٕ میون نبی تاجدار گیٖم تُجِن پایہِ پایہِ وولُن مکان صحابی دپن نبی گوٚو ناراض تٔمۍ وول مکانٕے أسۍ چھِ خانٛدر کران سارنٕے ماسن پِترن تہٕ مامن سال سٲری آسن امہِ دۄہ رٲز تہٕ ناراض چھِ بس کران نبی کریٖمس کتھ کیازِ کٔرو سانٮ۪ن معاملاتن منٛز آ گژھِ تمام روزٕنۍ رٲز بس ناراض کوٚر اسہِ دۄہے حضوٗرِ کریٖم صحابِیَن تُج گیٖٹ اَتے وولُن پایہِ پایہِ مکان ٹوٹھ نبی درٛاو نٮ۪ماز پرنہِ صُبحن بیٚیہِ دپن حضوٗر ییٚلہِ اپٲرۍ گٔے نظرہ ترٛٲوٕکھ اَتہِ وٕچھُکھ سٲرسٕے گوٚمُت سوٗر
توٹ نبی دپن یارن میانو یارو یہ جو دوسنا مکان کہاں گیا دپن آقا صحابین بوز نبی چھو ات پیڑ گو مت ناراض تیم حضوال سوری مکان بون یلی نبین بوز یارن شمیان مک مکان وول مت ات کڑی نبر دپن بار لاروبو پنچی چون نبی مانگا نمیس کرز دنیا اس مزدی رحم تو آخرت اس مزدی رحم وفا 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 حضورن ہنز وفا دے تیہنز اطاعت بزری تیہنز فرمان بردری ایچو لقد کان لکم پی رسول اللہ اسوت آخری واقعہ پاربت بکر دعا اس پر مولو شریف حضرت عمر رضی اللہ تعالی ایہن زواقہ پیم پیٹھو پڑیا دشوی پر تو اس کرو دعا عبداللہ بن ابن فاروق اعظم چھو نیران پلوہ لگت لباس مبارکہ لگت دراو حضرت عبداللہ بن عمر صحابن پہ نظر صحابہ کرامن پہ امس وچھو عجیب امس اس نو نور زوٹ چھو نہ آسان نور اگر اس نور زوٹ ہے اس کیا کرو نرس واٹون چھو کیا ساٹون واٹن پتہ چھ نماز آسان چھ مکرو گسان اس چھ ساٹن نور ایم چھو چوٹ مود نور مگر اس کیم سی چٹ ہون راز کاس کریو پتہ واٹ ہون اصل پڑ اون دین تاکہ ات نیرن نہ ایم پھیت وے ایم کیا کرمس کام ایم چھ منا ایم ہت چھ منتا اکھ یت کیا چھ یہ کرم دمس اندر کڑم شراخ شراخ سچ اوس تا چٹا تم سے کم تام دب یا امیر المومنین اس ونیو نا یہ چڑھانا او کن چھنمود اڑھانا یو کن چھنمود کھردور آئی چھنمود ناد اس ونیو نا تیو سونا دکارا کنچیا دبناس دبنا دبن تیل ونیو نا تم سے کیا چٹوونو دپن اک دہا وچ مے پنس نبی صوبت تمس اس نہ کنچی کی تمس شاگی سج چھٹ موت نور مے دپ عمر ات چھئی چ دکر چھ تھاون نور تمے آئی یمی آئی اس محمد رسول اللہ یہ ہے محبت عثمان گنی چھ وضو بناون عثمان گنی چھ وضو بناون وضو بنوون تھود ووت اسن تروون ساری گئی حیران دپن عثمان ونکن نہ گئی نہ تس کان کتھ یم سری اسن یی نہ حض تہ کیا یہ تروو اسن دپن اس عاشقن کت گو تت سری گسا کی کن نام دپن تو تی وجہ اسن کیا یہ تروو دپن یت جائی اس اک دو حضور وضو بناون تمن پیو کیا تھا مت یاد تمن آو اسن مے پیو نبی یاد مے دپ تو تی کرہا دہان سوئی ادا یس تم سات چھ کرمت نبی کریم تو شو وچھن وفاداری کتھ چھ ونان تو آخری واقعہ سیدنا فاروق بڑ پریو رضی اللہ چونکہ گوڑ اس اسلامی طور اس غربت تے اس مسلمانن واریا ونس امیری روپے آمد دولت آمد پونس آمد ٹھیک مسلمان زین بڑ بڑ جنگ آیت گو صحابہ کرامن ایک دو خیال دو فاروق اعظم چھ اکوئی مسئلہ کران چھونی بڑ مہنی تے بنی روپے تھی آئی مگر سون عمر فاروق کیا بس ون لاگان تم پران پلو تل حض کت کر لاگان ون دوک ون کیا کرو دوک حضرت نش بڑ بڑ ملکن ہند بڑ بڑ بادشاہ سفیر تم کیا سوچ دوک ون کیا کرو تم دوک اس کرو کام امس ونو امس کہ حضرت یم پلو کرتو تبدیل لباس مبارک کرتو یلی مو صحاب مشور کور اکھا ووتک یور دب نہ کہ اصل گو امس سے وانن پلو بدلا مگر مے ون تو سکوس کل چھو خبر کا سایا سمجھ سکس کل ہیرا چ تہ من تیز عظمت واجین یوس امس بہاری وان نظم لباس بدل تمام صحاب گئی سائلنٹ اکھا ووتک دب نہ پرواہ مے بریو اچ یتھی سوزن واپس دبنس کل دبنس علی یلو مرد
لولہٕ کٔرِو سبحان اللہ. یِمن یارن پٮ۪ٹھ ماتٔسۍ تہٕ لڑایہِ کران یِم چھِ سٲری چمکوٕنۍ تارک, چھِنا سٲری چمکوٕنۍ تارک. دوٚپنس علی المرتضیٰ ژٕ وَن. دوٚپنکھ حضرت علی یَن نو پرابلم, بہٕ وَنہٕ مگر مسلہٕ. دوٚپنس کیاہ؟ دوٚپنس مےٚ چھُنہٕ اعتراض کانٛہہ اَتھ پٮ۪ٹھ کہِ بہٕ کیاہ وَنہٕ تٔمِس, بہٕ وَنہٕ تٔمِس ضروٗر, مگر مےٚ ؤنۍ تو اکھ کَتھ, کٲم گژھِ ہا نیرٕنۍ کِنہٕ نہ؟ دوٚپنس نہ نیرٕنۍ گژھِ. دوٚپُن مےٚ باسان میانہِ سۭتۍ نیرِ. کٲشِر پٲٹھۍ اَگر بہٕ تٔمِس وَنہٕ سُہ مانہِ نہٕ. دوٚپمَس تیٚلہِ کیاہ؟ دوٚپمَس اَسہِ پَزِ یہِ کٲم پُشراوٕنۍ تَس, یِہُنٛد عُمرِ فاروق پھِرِتھ ہیٚکہِ نہٕ کیٚنٛہہ, مانہِ نہٕ کیٚنٛہہ. سُہ گوٚو کیٛاہ, سۄ گٔے لۄکٕٹ کَتھ. دوٚپنہٕ یِہُنٛد یہِ. دوٚپمَس ہے ژٕ وَن تا سُہ کُس آسہِ, شُرۍ کَرنٕکۍ ژھۄپ. دوٚپمَس سُہ کُس آسہِ ییٚمہِ سُنٛد یہِ پھِرِتھ ہیٚکہِ نہٕ کیٚنٛہہ؟ دوٚپمَس اُم المومنیٖن حضرت عایشہ سۭتۍ. موج چھےٚ نہ, نہ کَتھ کیازِ کٔرو نہٕ, موج چھےٚ نہ. اللہ اللہ لُکھ نارے ام المومنین حضرت عائشہ صدیقہ فی رضی اللہ تعالیٰ عنہن فرمووُن امتٕچ موجی حضرت فاروق اعظمن چھِ پرٲنۍ پَلو لٲگمٕتۍ, تمام یار چھِ تُہنٛدِ بارگاہ منٛز استدعا کران, اگر تُہۍ أمِس ؤنِو یہِ لِباس یِمہٕ بہٕ عرق بدلاو. حض محترما یِما مانہِ صحابو چھُ مِنہَے سُل مجموٗع مَشورٕ کوٚرمُت, چون مانہِ ضروٗر, کیازِ کہِ تُہُنٛد چھو نا اُمت چہِ ماجہِ عایشہ صدیٖقہ. فرماوان پرواے مہٕ بُرٲیِو, اَتے سوٗزُن پیغام فاروق اعظمَس, عمر میری بارگاہ مےٚ آیے. حضرت فاروق اعظم ییٚلہِ آیہِ دوٚپُن موجی خیریتٕے چھا؟ کیاہ وجہ پیٚو عُمرِ فاروق پیٚو بُلاوُن؟ دوٚپُن امیٖر المومنیٖن عُمر تشریٖف تھٲیِو. سُے عُمر ییٚمِس اَکہِ دۄہ نبی صٲبنیو خانٛدارنہِ دوٚپ وَلہٕ کینٛہہ سا کھٮ۪مو, تُہۍ چھُو بَتہٕ پھوٚلا کھٮ۪مو, تِم چھِنہٕ بَتہٕ کھٮ۪وان کینٛہہ, تِہُنٛد غذا. تُہۍ اَندَر ژاو, أمۍ تُل سِنہِ پیوٗنٛت, اَتہِ لاریو یہِ اوٚنٛگلِش تہِ مُبارک أکِس اوٚنٛگلِس سٕنٛز. اَمہِ دۄہ ٲس نہٕ وٕنہِ پَردٕ وَردٕ آیَت گٔمژٕ نٲزِل, پَردٕ اوس نہٕ کینٛہہ, اَوَے اوس یہِ یِمَن نِش آرام سان. یُتھُے رَس کھنٛڈ زیٖر لٔج نہ فاروق اعظمَن, دوٚپُن میٛانہِ خۄدایا کَرَکھ نا پَردُک حُکمہ. دوٚپُن یوٚتُے اوس اِرادٕ دِلَس منٛز ووٚتھمُت تہٕ جبریٖل آو پَردٕچ آیَت ہٮ۪تھ. یہِ چھُ سُہ فاروق اعظم. عایشَس چھِ یہِ پَتہ, یہِ تہِ چھُنہٕ لۄکٹہِ پایُک, تہٕ ییٚمِس تہِ چھِ پَتہ اَکھ چھِ یہِ موج, بیٚیہِ چھِ أہنسٕے حُجرَس منٛز تشریٖف آوُر محمد الرسول. دوٚپُن محترما فرمٲیِو. دوٚپُن اے عُمر مےٚ اوس تۄہہِ فرماوُن کیٚنٛہہ, تُہۍ مٲنِوا؟ محترما تُہۍ ؤنِو ضروٗر, کیازِ نہٕ؟ دوٚپُن میون ایمان حق, سُہ اوس زمانہٕ اکھ, اَسہِ اوس نہٕ کِہینۍ نہٕ آسان, مُسلمان ٲسۍ غریٖب, أسۍ ٲسۍ لاگان پرٲنۍ پَلو, مگر آز چھُ اَسہِ خۄدایَن واریاہ سوٗزمُت, تۄہہِ نِش چھِ بٔڑۍ بٔڑۍ بادشاہ تہٕ سفیٖر یِوان, بہتر گٔیاو اگر تُہۍ یہِ لِباس بدلٲیِو. عُمرِ فاروقن کٔرٕکھ نظر, دوٚپُن یا ام المومنین اے اُمتٕچ موج, ہرگِز تہِ پھِرٕ نہٕ بہٕ چون کینٛہہ, ییٚلہِ تُہۍ فرمٲیِو بہٕ بدلاو ضروٗر, مگر میون بوٗزتو اکھ عرض, میون بوٗزتو اکھ عرض. دوٚپُن کیاہ؟ دوٚپُن یہِ چھُے نہٕ عام لِباس مےٚ لٲگِتھ کینٛہہ, یہِ لِباس اوس مےٚ آسان تَمہِ ساتہٕ لٲگِتھ ییٚلہِ بہٕ اوسُس آسان در خدمت محمد رسول اللہ, یَتھ لِباس اوسُم تَمہِ ساتہٕ تہِ آسان لٲگِتھ ییٚلہِ بہٕ اوسُس آسان در خدمت ابوٗ بکر صدیٖق. ام المومنین یَتھ پَلوَس چھِ نبی سٕنٛز یادٕ جُڑِتھ, یَتھ لِباسَس چھُ حضوٗرَن ہِنٛز یادٕ جُڑِتھ, اگر وۄنۍ تُہۍ ؤنِو تیٚلہِ بدلاو. دَپَن عُمر مےٚ ترٛٲو نَدَر, دَدرایہِ وٕچھُم وَدان عایشہ صدیٖقہ. دَپُن نا نا امیٖر المومنین, ژےٚ نہ شوٗبی نہٕ لِباس بدلاوُن, ژےٚ شوٗبی بدنَس یِہوٚے لِباس یَتھ نِسبت چھِ رسوٗلِ کٔریٖمَس سۭتۍ. آز کٔرِو سٲری پۄختہٕ اِرادٕ, أسۍ تہِ یِمو وفادٲری کُن. وادٕ ہیوٚت نہٕ مےٚ کیٚنٛہہ, مےٚ ہیوٚت اِرادٕ تُہُنٛد. وادٕ چھِنہ پَتہٕ غلط گژھان, اِرادٕ کَرو, أسۍ کَرو نبی یَس وفادٲری. کَتھ کٔرِو سٲری, أسۍ کَرو
اچھا کس کس ون دپان ازک مولود کہ مطلب کریکسس من بس پر پانچ وقت نماز سہ تل ات تھود نہ اراد واد نہ اراد بہ کر دعا تمس ات تل تھود انشاء اللہ تو شوا اراد کران پانچ وقت نماز واریہ جوان چھ میں محبت یت کران مش پتا مگر محبت چھ تل یل نہ پگا اس پام وات کی پھلن ہا چھ سس پکن مگر نماز چھن پرنے پوز کت کی نہ کت کرو پستان چی محبت کران مگر سن نماز پران تہ سارے کر گزارش میون محبت چھ کان محبت نبی سن محبت چھ یہ ٹھنڈ چھ نبی گھس تہو پتہ یل اس نماز چھ تراوان پران چھن فرمان فاروق اعظم چونکہ یہ گناہ فرمان ات چھ دہ آفت کچ تہو پتہ تہو یت یت پہ جہنم مز گھسن دپن نہ ات چھ دہ مصیبت تمو مز نیم مصیبت یہ ام ساتس قبر اتھرس من دل گسن غمگین رسول کریم تشوا دپن از گس نبی اس دل گسن غمگین خوش کر ہو سا دل سہ گس نماز سی پروا ساری انشاء اللہ کس وقت نک تھد پہ ونو کس وقت انشاء اللہ پانچ وقت بی منگو خدایس دپس ربا عام اس تام اراد اس تام مگر توفیق چھ تام کرکھنا توفیق عطا پانس بروہ کن سجد کرن کرکھنا توفیق عطا پانس بروہ کن رکوع کرن کرکھنا توفیق عطا پنن عباداتن اندر اس لذت حاصل کرن وصلی اللہ علی خیر خلقی محمد و علی وصحبہ اجمعین